یعنی کہ سُہ عبادت گزار ما بنیو جو تُہۍ چھو اکھ محنت کران ماہ رمضان کس رٮ۪تس اندر، تُہۍ چھو تکبیر اولا آسان نمازِ اندر شرکت کرنٕچ کوٗشِش کران، سُہ حاصل کرنٕچ کوٗشِش کران، روزٕ دار چھو بیٚہوان، لغویاتو نِش یا مُنکراتو نِش چھو پان بچاوان، زبردست کوٗشِش چھو کران زِ اللہ تعالیٰ کرون رٲز، اللہ تعالیٰ سپدِنس سارنٕے نِش رٲز، مگر ییٚلہِ تُہۍ ماہِ رمضان کِس رٮ۪تس یٲژ أچھن ہُنٛد گاش، راتُک آرام، دُہُک آورٮ۪ر سورُے صرف کٔرِتھ اللہ تعالیٰ ہس رٲز کرنہِ چھُ درٛامُت، یِمن عملن کٔرزیو نہٕ وۄنۍ پانے ٹُکرٕ ٹُکرٕ عید ہُنٛد ژٔنٛدٕر نیرنس سۭتی کینٛہہ، اتھ چھِ ونان استقامت. ان الحمد للہ نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن أصدق الحديث كتاب الله وأوثق العرى كلمة التقوى وخير الملل ملة إبراهيم وخير السنن سنة محمد صلى الله عليه وسلم وأشرف الحديث ذكر الله وأحسن القصص هذا القرآن وأحسن الهدي هدي الأنبياء وخير الأمور عوازمها وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله جل وعلا في القرآن المجيد بعدما أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون وقال النبي صلى الله عليه وسلم إن قلوب بني آدم كلها بين إصبعين من أصابع الرحمن كقلب واحد يصرفه حيث يشاء أو كما قال عليه الصلاة والسلام اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم اغفر للحاضرين منا والغائبين الأحياء منهم والميتين واغفر لنا ولوالدينا
ولی اساتذتنا ولم الله حقنا علینا اللهم انا نسألك الهدى والتقى والعفاف والغنى اللهم انا نعوذ بك من زوال نعمتك وتحول عافيتك وفجاءة نقمتك وجميع سخطك اللهم انا نعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن نفس لا تشبع ومن دعوة لا يستجاب لها اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار اللهم اغفر للجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات برحمتك يا أرحم الراحمين تمام قسمش تعریفات حمد و ثنا اللہ رب العزت سندی خاطر بے اسن بیش بہا درود و سلام برزات خیر الانام صادق المصدوق پیغمبر جناب محمد عربی صلی اللہ علیہ وسلم ہن پہ یہ اللہ تعالی سندو بجو منت و اندرا بڑی منت اس پہ زی اللہ تعالیٰ ہن کور اسہ ماہ رمضان نصیب اور ات ماہ رمضانس اندر چھ اسہ تم سنز یوت عبادت انجام دنک توفیق عطا کران اللہ تعالیٰ دین اسہ تم سن شکر گزار بند بننک توفیق اکس انسان سن زندگی ہن ما حاصل یت ون چھ یوان سہ آسان تم سن خاتم یت کن زی مشہور حدیث مبارک اس سارن خبر یت اندر بیان کور رسول رحمت صلی اللہ علیہ وسلم فرمو انما الاعمال بالخواتیم انسان سن سارن اعمال ہن دار مدار تم سندس خاتمس پہ آسان امی اوس رسول رحمت صلی اللہ علیہ وسلم پان تی بے پن صحابہ جانشین تی ہچناون زی اللہ تعالیٰ سے جو رت موت یا رتس پہ خاتمہ منگا تی کہ جی صحیح مسلم اندر جو حدیث مبارک زی آخ انسان چو پور زندگی آسان بظاہر رسر کرا مگر یتھی تم سن اجل تم سن ملاقی گسن خطر آن ہیت قریب تم سبدان ام سن تقدیر چھ امس پیٹ گلی بیوان یہ چھ یچ عملی پیٹ وفات سبدان اور اسی جہنم واصل گسن ات مد مقابل چھ یور بیاخ شخص یس بظاہر لکن ہزن نظر اندر عبادتن اندر واریہ خام چھ آسا باسان چھ یہ پن دنیا تہ برباد کران آخرت تہ پن برباد کران مگر ام سن تقدیر چھ امس پیٹ غالب یوان یتھی امس موت نزدیک چھ واتا یہ چھ رت عمل تیت کران زی اللہ تعالی چھ ام سن خاتم رترس پیٹ کران اور اسی جنت جنتس اندر داخل گسن یا امس پیٹ چھ جنت یوان واجب کران علماء کران بیان یمس متعلق یہ آو ون زی سوس پور زندگی اندر بظاہر رتر کرا فرماون اصل دلن ہند حال چھ اللہ تعالی زانن سو شخص اوس پنس دلس اندر تیت عنصر چھپوت یم نش عوام الناس بے خبر تم سن ظاہر وچت لوک دپان یہ گھس گھن جنت مگر تم سن سو اندرم چھ اللہ تعالیٰ تم سن مرنے وز نمایاں ژھنان کر اور تم سن موت چھ تھی برائی پہ گا یہ تم پنس دلس اندر چھپائی چھ تھومت بیاخ شخص چھ یور اس بظاہر لکن ہزن نظرن اندر چھ خام مگر اللہ تعالیٰ سندس دربارس اندر چھ سو واریہ رت تم سن سوئی باطنی رتر چھ اللہ تعالیٰ تم سن موت وز ظاہر کرا تم سن موت چھ رزرس پہ سپدت اللہ تعالیٰ تم جنت نصیب کرا
اللہ تعالیٰ کرن اس تہ جنت الفردوس عطا. الغرض أكس انسان سن دنیا اندر عمل کرن ام پت تت رترس پٹھی تم سن موت سپدن چھ تم سن خطر بڑ بار بشار. اور أكس انسان سن دنیا اندر برائی کرن پت تت برائی پٹھ تم سن خاتم سپدن یہ چھ ام سن خطر سٹھا خسار واجن کا. اللہ تعالیٰ کرن سون سکرات الموت آسان. بیئی الاشی امی دنیا اندر نین اللہ تعالیٰ نین اس بر ایمان. قرآن مجید اس اندر یا احادیث اندر چھو ایکس انسان سندی استقامت کی زبار اس اندر واری احکیم بیان آمد کر. استقامت چھ اللہ تعالیٰ سنزو نعمت و اندر سن نعمت یمس یہ حاصل گئی تم سن دنیا تہ گو آباد تم سن آخرت تہ گو آباد. اس استقامت چی نعمت نش محروم روز ام سن دنیا تہ خطرس اندر ام ترو پن آخرت تہ پانے پنو اتو خطرس اندر. رسول رحمت صلی اللہ علیہ وسلم یوتن تام تعلق چھ پنن صحابان اس تم یہ تربیت کران زی اگر تو کا عمل چو کرا پتہ آسو وزنس اندر یا تعدادس اندر اگر چ کمی آس مگر اگر تات پہ تو دوامیت اختیار کرد اسو اللہ تعالی چو اسو عمل سار کو زیادہ پسند. اور پسند شو سو جناب محمد عربی صلی اللہ علیہ وسلم. استقامت چھ ونان اکس انسان سن کنی امرس پہ ڈٹک روزن. علماء چھ کران بیان یس عقید اس اصطلاحی تعریف چھ سوئی تعریف چھ استقامت اس زی انسان آس پنس دلس اندر مضبوط مسمم اراد کرت کنی عمل پہ کار بند. عقید اس اندر چھ اعتقاد اس پہ کار بند نظریہ اس پہ ایمانیات اس پہ. اور استقامت اس اندر چھ کنی عمل پہ آئس مستقم کار بند ڈٹ. ام پت روز ستوچ پہ برابر مرن کس دمس تا پن استطاعت مطابق اچ ونا شریعت اس اندر استقامت. اور شریعت چھ ام کوئی مطالبہ کر اتھ کن جس صحیح بخاری اس اندر حدیث مبارک سے رسول رحمت صلی اللہ علیہ وسلم فرمو لا تقم بمثل فلان اے میانو صحابو ینا فلان شخص سے بڑی بڑی کان یقوم اللیل ساوز رات اس وقت تہجد پر فترکہو مگر پترو تم سو تہجد پر. یعنی کہ انسان اگر کا رت عمل اختیار کر فرض اس اندر استقامت چھا ایکس انسان اس پر واجب آسا فرض زی اگر پانچ وقت نماز چھا یم چھے بس پنجن وقتن پر پرن یہ چنس قائدہ کلی اللہ تعالیٰ اور نازل کرن. استقامت چھے بالخصوصیت نفلس متعلق ہوا ون زی ماہ رمضان اس اندر چھتو جمع گمون چھے پیٹ اسی نے تراوی فرض کیا یہ تلوچ چھا اک سنت یہ مؤکدہ تلوچ چھا اک سنت تلوچ چھا ام پر لوجی چھا پھر دوامیت کرے یل سے ماہ رمضان کس ریتش پر اک دوامیت چھو کران یہ چھے چھا تربیت جو وری کس وری اک گسک چھو میں اک پر مستقم روزو. ماہ رمضان اس اندر لوگو چھا جود و سخاوت اک مظاہر کر چھا دو بود بازا چھو آز نفلی صدق کرا فرض گو استی زکا اللہ تعالیٰ چی مطالبہ کرا اگر ماہ رمضان کس ریتس اندر امش تربیت رٹت وہ نگست سے بار کن کہن ریتن اندر تجود و سخاوت و مظاہر کر. استقامت چی بالخصوص نوافلن خطر یوان استعمال کر. فرض چی آسان ایکس انسان اس پر فرضیت اللہ تعالیٰ ہم کر نماز پانچ وقت چی یم چی پر یس بالغ عاقل مسلمان آس تات بد مقابل چی یور تہجد. صحابان کرام بیان رسول رحمت صلی اللہ علیہ وسلم فرماوا چھ ین فلانی شخص سن بڑی بڑی سو اس رات اس وطن تہجد پرنی مگر پترو تج کور اللہ تعالیٰ قرآن مجید اس اندر بیان
فرمو لا تكون كالتي نقضت غزلها من بعد قوه انكاثا تمس خاتون بڑ مبن یس وار محنت کرت وقت صرف کرت اچن گاش راو رد یندر فم قطع یل ات فمس یس اندر پنس اندر تبدیل کر فرما من بعد قوت انکاثا پچ پنو اتو پانے ات پنس ٹکر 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 کر یعنی کہ سو عبادت گزار ما بنو جو تو اک محنت کرا ماہ رمضان کس ریتس اندر تو تکبیر اولا آسان نماز اندر شرکت کرنش کوشش کرا سو حاصل کرنش کوشش کرا روزدار چو بہوا لگویاتو نش یا منقراتو نشو پان بچاوا زبردست کوشش کرا جی اللہ تعالیٰ کرون روز اللہ تعالیٰ سب دن سارنے نش روز مگر یل تو ماہ رمضان کس ریتس یوت اچن ہن گاش راتوک آرام دہوک آور سوری صرف کرت اللہ تعالیٰ روز کرنش درام یمن عملن کرزو نو پان ٹکر ٹکر عید ہن چندر نیرنس ستی کی اچ ونا استقامت ون یوتن تام استقامت اسباب ذرایع اختیار کرن تعاون فرماوان علماء یس گنک ثابت قدمی ہن آل سبب اک انسان اختیار گش کرن سو گے استقامت دعا اک انسان گش اللہ تعالیٰ سے منگن استقامت یوت ب تیوت منگو تیوت چھ بہتر پانو اوس استقامت دعا کران طلب کران جناب محمد عربی صلی اللہ علیہ وسلم اللہ تعالیٰ سے بارگاہ رسول رحمت صلی اللہ علیہ وسلم فرماوا ان قلوب بنی آدم کلھا بین اصبعین من اصابع الرحمن دپان لکن ہند دل ساری اللہ تعالیٰ سن دون انگشت مبارکن درمیان اکس دل کس حیثیت مد مقام اکس دل کس برابر ام پت فرما کا قلب واحد اکس دل سن پر جی تمام لکن ہند انسان ہند دل اللہ تعالیٰ سن دون انگشت مبارکن اندر تت کن زن اخ دل فرماوا یصرفه حیث یشاء ام پت یت کن یسان چ اخ دلس چ فیرا تت اوس کرا رسول رحمت صلی اللہ علیہ وسلم دعا یا مقلب القلوب اے دلن ہند فیرن والے صرف قلبی الى طاعتک میون دل تی فیر چینس اطاعتس خاطر یا مقلب القلوب ثبت قلبی على دینک اے دلن ہند فیرن والے میون دل تھا چینس دلس دینس پر مستقل ثابت قدم فرماوان رسول رحمت صلی اللہ علیہ وسلم تمن کرا اللہ تعالیٰ تربیت فرماوان چھ دعا ہیچناوان زی ربنا لا تزغ قلوبنا بعد اذ ہدیتنا وہب لنا من لدنک رحمہ انک انت الوہاب امت اس خطر اللہ تعالیٰ توش تراوان بروہ توش خیر کیا دعا کران بیان یہ مومنن ہند اوصاف بیان کرے فرماوان تم چی کران دعا ربنا اے سانی رب لا تزغ قلوبنا بعد اذ ہدیتنا سانن دلن اندر مدراو کجروی یل تمن ہدایت ایسی چا عطا کرم یعنی کہ ہدایت حاصل کرن پتہ گھسن تم گمراہ گھسن کے تم تھاوک ثابت قدم ہدایت اس پہ سبیل اللہ صراط مستقیم اس پہ وہب لنا من لدنک رحمہ بے کار تا ایسے پن خزان اندر رحمت فیضان نازل فرماوان انک انت الوہاب تی کیاز کہ چوئی چک عطا کرن وہ اگر بہ ثابت قدمی استقامت سے طلب کران چانے ورے حقن میں کس توفیق عطا کرت کے امی کیاز اس نماز بعد رسول رحمت صلی اللہ علیہ وسلم فرماوا ربی اعینی علی ذکرک و شکرک و حسن عبادتک رب میں پلس میں کر تو توفیق عطا میں کر مدد عطا علی ذکرک ذب کر ہچون شکر
کائناتس اندر چھ نہ کانسہ اندر یہ طاقت جی سہ کیا دب بس پنہ توفیق پنہ اعتبار اللہ تعالیٰ سن شکر کر نہیں کر پائے گا یوتن تام نہ اللہ تعالیٰ پن شکر کرن توفیق دیس امی ہچن ربس اسو منگا اے ربا مے کر مدد مے دی توفیق زی بہ کر چون شکر اے ربا مے دی توفیق بہ کر چون ذکر اے ربا مے کر تو مدد بہ کر حسن اسلوبی سام چون عبادت انجام کس انسان چھن پنن تگن گئی امی دپا اگر اکس انسانس استقامت چھ ضرورت ڈاڑ چھ ضرورت اللہ تعالیٰ سن عبادات پہ تم سن رضا مندی ہن کام عوامر پہ دپان گوڈنک طریقہ کار اس تمس استعمال پز کرن سو گیس اللہ تعالیٰ ثابت قدمی ہن دعا کر یہ گیس رب العالمین کثرت سان منگن زی اے رب اس کار استقامت عطا اس کر تو دوام یہ چاہتا تاکہ اس روزو ہمیشہ چینی اس عبادت انجام دیوان اتھے پر فرماوان رسول رحمت صلی اللہ علیہ وسلم اس دعا کرار ربنا افرغ علینا صبرا وثبت اقدامنا اے ربا اس پر کر تو صبر فیضان نصیب نازل یعنی کہ اس دی صبر کر رکھ توفیق بے تھا تو سوئی استقامت سی قدم تھو جمع چینس دینس پہ چینس اطاعتس پہ چانی فرما برداری پہ چانی خوشنودی پہ یتس کالس نے انسان دعا کری تمس کپر گس استقامت نصیب اللہ تعالیٰ سن توفیق یتس کالس نے شامل حال آسی اکس انسان سن استقامت وول بن چار مشکل ناممکن فرماوان دویم سو قرآن مجید سے تعلق جوڑو یتس کالس نے انسان اللہ تعالیٰ سنس کلام سے پن تعلق استوار کرے مضبوط کرے مستحکم کرے منجمد کرے تیتس کالس ہیکن تمس سہل آسانی سان استقامت حاصل گھت فرماون اللہ تعالیٰ قل نزلہ روح القدس من ربک بالحق لیثبت الذین آمنوا وهدى وبشرى للمسلمین یمن کریو یہ بیان یہ قرآن چھ اس روح القدس جبریل علیہ الصلات والسلام سن ذریعہ نازل کر تاکہ ثابت قدمی گس نشی گویا کہ قرآن مجید چھ مومنن درمیان اللہ تعالیٰ ثابت قدمی ہن اک بوڑ بار ذریعہ کرم نازل یم انسان قرآن طرف کور پتہ آپ دپان بہ بن یور شاید مستقم مین بہ بن یور متقی تو پرہیزگار استقامت والے اندر ناممکن یہ محالی کا زی اک انسان آور رب سن کلام طرف کر اور آج دپان بہت استقامت مت قرآن چی استقامت خطر آمت نازل کر بذریعہ جبریل علیہ الصلوۃ والسلام اور ات قرآن مجید اللہ تعالیٰ تم تم شرف تم یمن ہن ذکر ونی بروہ کن فرماون تریم سو گو اللہ تعالیٰ سن ذکر کثرت سان کر تکیاز کہ اللہ تعالیٰ سن ذکر اس اندر اللہ تعالیٰ مومن ہن خطر کامیابی تھوم بشار جو تھائم اللہ تعالیٰ فرماون قرآن مجید اس اندر یا ایوہ الذین آمنوا اذا لقیتم فِعَةً فَسْبُتُوا وَذْكُرُوا اللَّهَ كَثِيرًا لَعَلَّكُمْ تُفْلِحُونَ با ایمانو یہ لہا تو ایک انہیں گروہ سے مد مقابل لگیو اللہ تعالیٰ سے ایسو استقامت مانگا ثابت قدمی مانگا تاکہ تو ایسو کامیاب و کامران علماء کرام بیان اسے بالخصوص مجاہدہ نہیں کھتے اللہ تعالیٰ سے وجہ اندر جد و جہد کرن والے نہیں کھتے یل تم کس سد مقابل آ لگان تم مسن سمجھان شاید اس نش کھا اصلہ یا اس نش قوت یا اس نش جرات ام پتہ گسو تمہ سم پہ غالب نہ یہ سوری آسن باوجود یتس کالس اللہ تعالیٰ سن توفیق استقامت ثابت قدمی آتس کالس یہ سوری ضائع تو اگر دین کن طریقہ دعوت نشر و اشاعت اسو کرا تات اندر اسو اللہ تعالیٰ ثابت قدمی منگا یہ تس کالس نا اللہ تعالیٰ سن تات اندر ثابت قدمی ہن توفیق شامل حال آسی تو سا سوری محنت چا زائی
فرماوان ژوٗرِم سُہ گوٚو شریعت کٮ۪ن احکاماتن ہِنٛدِس بارس اندر ییٚلہِ تِم تٔمِس انسانس برونٛہہ کَنہِ پیش آسن گژھان سُہ آسہِ سرِ تسلیٖمہِ خم کٔرِتھ تتھ پٮ۪ٹھ لبے کران زِ اگر شریعتن اورٕ کانٛہہ آرڈر کوٚر فرضیت کہِ اعتبار سُنت چہِ مُعقدت چہِ شکلہِ اندر أسۍ گژھو پنٕنۍ گردن جُکاوُن یعنی کہِ سرِ تسلیٖم خم کرٕنۍ یعنی کہِ لبے وعزے بہٕ چھُس قبوٗل کران بہٕ چھُس حٲضری عملاونہٕ خٲطرٕ فرماوان اللہ تعالیٰ فرماوان یثبت اللہ الذین آمنوا بالقول الثابت فی الحیاۃ الدنیا وفی الآخرة ویذل اللہ الظالمین ویفعل اللہ ما یشاء ثابت قدمی ہنٛدن یِمن بارس منٛز چھُ اللہ تعالیٰ قرآنِ مجیدس اندر کثرت سان بیان کران أڑۍ علماء چھِ فرماوان تخمیٖنہٕ شیٖت کھۄتہٕ زایِد آیات چھِ تِم یِمن منٛز ثابت قدمی ہُنٛد ذِکر چھُ اللہ تعالیٰ قرآنِ مجیٖدس اندر کران اور ییٚلہِ قرآنِ مجیٖد یا بذریعہ جنابِ محمد یا عربی صلی اللہ علیہ وسلم کانٛہہ امر چھُ واتان اَمہِ پتہٕ اگر تتھ پٮ۪ٹھ کانٛہہ ثابت قدم روٗد یہِ چھِ تٔمۍ سٕنٛدِ خٲطرٕ خٲر مگر اگر کٲنٛسہِ تمہِ نِش راہہِ فرار اختیار کرنٕچ کوٗشِش کٔر اللہ تعالیٰ چھُ فرماوان یِمن ظالمن سۭتۍ چھِ أسۍ پانے تیٚلہِ حِسابو کِتاب کران رب العالمینس چھِ سٲرٕے خبر کُس کیاہ چھُ کران الغرض اللہ تعالیٰ سٕنٛدٮ۪ن عوامرن برونٛہہ کَنٮ۪تھ سرِ تسلیٖم خم کرُن شریعتن یہِ حُکُم دیُت سُہ عملاوُن ییٚمہِ نِش پتھ روزنُک حُکُم دیُتُن تمہِ نِش پتھ روزُن فرماوان صحیح حدیث مبارکس اندر سنن نسائیس اندر حدیث مبارک فرماوان رسول رحمت صلی اللہ علیہ وسلم من صابر علی اثنتا عشرۃ رکعتا وجبت له الجنہ یم شخصن بہہ رکعت کنٹِنیوٗٹی سان استقامت سان ادا روٗد کران اللہ تعالیٰ چھُ تٔمِس پٮ۪ٹھ پنُن جنت واجب کران یِم بہہ رکعتو سۭتۍ چھِ سنت مُعقدہ مُراد یعنی کہِ صُبحٲے فجرٕچ زٕ سۄنت ظہر نٮ۪مازِ ہٕنٛز شےٚ سۄنت مغرب چہِ زٕ سۄنت اور عشا چہِ زٕ سۄنت یِم چھِ بہہ رکعت صحیح حدیث مُبارکس اندر کران بیان رسول رحمت صلی اللہ علیہ وسلم ییٚمۍ یِمن سۄنتن بہن رکعتن سنت مُعقدہ چٮ۪ن بہن رکعتن لول بوٚر استقامت ڈاڈ تھٲوٕنۍ یِم روٗز پران وجبت علیہ الجنہ تٔمِس پٮ۪ٹھ چھُ اللہ تعالیٰ جنت واجب کران مگر افسوٗس یِمن سۄنتن سۭتۍ کیاہ چھِ أسۍ کران یہِ چھِ اَسہِ سارنٕے پاے أڑۍ چھِ وۄنۍ دَپان فرضٕے یوت چھُ وٲجِب لازِم اگر نہٕ سۄنت پَرو اللہ تعالیٰ سٕنٛدِ طرفہٕ چھَنہٕ کانٛہہ پَکان چھَنہٕ اَسہِ خبر أسۍ کَمہِ بَڑِ خٲرٕ نِش چھِ محروٗم روزان فرماوان پوٗنٛژِم اَمبِیاء کِرامن ہٕنٛدۍ حالات زِندگِیَن ہُنٛد مُطالعہٕ کَرُن ییٚلہِ اَکھ اِنسان اَمبِیاہَن ہٕنٛدۍ حالات بوزِ پَرِ تِمن پٮ۪ٹھ غور و فِکر کَرِ أسۍ چھِ مُختٔلِف ناول قٕصہٕ آسان پَران بوزان یِمن نہٕ کانٛہہ ہوٹ آسان نہ لوٚٹ آسان وۄنۍ اگر مبنی تہِ چھِ آسان تِم چھِ فحش گویی پٮ۪ٹھ مبنی آسان دَپان اگر أکِس اِنسانَس استقامتُک درس آسہِ رَٹُن تَمیُک جذبہٕ آسٮ۪س پنٛنِس دِلَس اَندَر جلا بخشُن دَپان سُہ پٔرِن اَمبِیاء کِرامَن ہٕنٛز سیٖرت تِہٕنٛز بَیوگرٛیفی تِہِنٛدِ حالات زِندگی اَمہِ پَتہٕ لَبہِ سُہ تَتہِ تِمو کَم کَم مَرٲہِل چھِ طے کٔرِتھ فرماوان فرمانہِ باری تعالیٰ چھِ وَکُل نَقُصُّ عَلَيْكَ مِنْ أَنبَاءِ الرُّسُلِ مَا نُثَبِّتُ بِهِ فُؤَادَكَ قرآنِ مجیٖدَس اندر چھِ مُختٔلِف پیغمبرَن ہٕنٛدۍ قومَن ہٕنٛدۍ واقعات تہِ آمٕتۍ أڑۍ پیغمبر تِم آیہِ قتل کَرنہٕ بِلا وجہ أڑۍ پیغمبر آیہِ تِمن آو وَننہٕ شاعر تہٕ مجنوٗن اَڑٮ۪ن آیہِ تِم اِدا دِنہٕ ییٚمیُک نہٕ أسۍ گُمانٕے چھِ کَران قرآنِ مجیٖدَس سۭتۍ ییٚلہِ اَکھ اِنسان تعلُق اُستوار کَرِ سُہ لَبہِ تِم تَمام واقعات تَتھ اندر أتی لَبہِ سُہ اِبراہیٖم علیہ صلات وَسلامَن ییٚمہِ وِزِ قومَن دوٚپ یہِ ترٛٲیوُن وۄنۍ نارَس اَنٛد کانٛہہ کھوٗژ نہٕ سُہ کینٛہہ ثابت قدمی ہُنٛد مُظاہر کوٚرُن اللہ تعالیٰ ہَن دیُت نارَس حُکُم
گس شہج امس پہ یل امس تکلیف واتن نوح علیہ الصلوۃ والسلام ناو بناوان بناوان اس ٹھٹ تو مکول کرو کا اسس تو یس تو پاس کرا یہ کم قیامت سہلابچ کت کر عذابچ کت کر پاکان اس لوک کرا پتا نہ یان مختلف طریقو ایزا ایزے پر باقی باقی انبیاء کرام یمن سے واریا غلط آو کر زیادتی آئی کر مگر ثابت قدمی ہن مظاہر کر صحابہ نے سیرت پڑھ صحابہ نے سیرت اندر لبیو تو ثابت قدمی کہ چھ ونا سمیہ یاسر اما ایک ہی گھر تر فرض رضوان اللہ تعالی علیہم اجمعین سمیہ رضی اللہ تعالی عنہ سن واقعہ پریو اگر اشک بار گسو تیل منز یاسر رضی اللہ تعالی عنہ سن واقعہ پریو اگر اشک بار گسو میں منز یل ایم گھر سوری پروفائل پریو پد بوجو لاشس گو نیچو تی شہی یل تی آر پور نم اشک بار سمجو تیل منز یل بلال رضی اللہ تعالی سن سیرت پریو تب تی دوب میں یل سیت ریت پیٹ اوسی وان تھام میں سیکی پیٹ اوسی وان پیم پت اوسس جسمس پیٹ اوسن کان پرد آسان پلو پوشاک آسان تاتس تاتس کانی آسی وان تھام نی یڑ پیٹ تیلی ون جو یل والدین نی زیاد دی پریو وگویس اندر اوسی وان لب ٹام نی ام پت اوسی وان نار زالن تیم دہی سے کس دم تو چاس اوسی وان سو عذاب اوس گسان تیلی یل پریو تیلی ون جو یل صحابہ یا پیغمبر جلائی ودن آئی کر یل تم سیر دیکھ واقعات پریو پت اگر نہ دلس اندر تمش ثابت قدمی ہن جلا بخشو تیلی ونزو یل آئیم مان بیٹھ مظالمن ہن کس واقعات پریو اگر نہ اشک بار گسو تیلی ونزو تات اندر چو امام احمد بن حنبل رحمہ اللہ سن واقعہ یل خلق قرآن معامل درپیش آو ام پت آو قد کر امام احمد بن حنبل رحمہ اللہ چ فرماوا بوز اگوی اگے سفرس پہ حبا کس وا یا سفرس پہ میں سمکیا ہوا وا کہ اخ شخص اس میں یہ خلق قرآن کس بارس اندر یو استقالیف آئی دن بجس متاثر گومت تم سن نصیحت سے تیلی تی رودس بو پت اللہ تعالیٰ سن توفیق سے خلق قرآن کس مسئلہ اندر ثابت قدم پنس موقف اس پہ تیم ون میں آخ کا تھا دوبنا میں اے امام احمد بن حنبل رحمہ اللہ یہ تو جی یاد یہ تو ونک لوک چی تحت آنکار کر یم نش تو لوک رکاو حق کم چی تیم نش پت روز مرن چی مرن یہ چی آز تو مرن پگہ تو مرن مگر سوال چھ یت پٹ سے ڈٹت روزک یت پٹ چھ موت ہی ستھاون لوک سری یاد امام احمد بن حنبل رحمہ اللہ فرماوا ام کتھ کونس بو یوت متس یل بو جیلس اندر قید آس کر ام پتہ میں وقت بادشاہ وقت حکمران اس میں ونان چھ ون قرآن چھ مخلوق برود ثابت کدا می اس ام شخص سے کہ یاد یاد پاو مرنی چھ مر یتن تان کی جیلس اندر یم باقی ساتھی اس تم تس تمس ثابت قدمی خاطر گزارش آسان کر نصیحت تو وصیحت کران جی ثابت قدم روز سختی چھ واریہ کم ام پتہ سرخ روی اللہ تعالیٰ سن دربار یوتن تام کہ مختلف خوابن ہن ذکر تہ آمت تمن ہند تی ام پتہ اک شخص تمن یہ تتن دل دل تسلی خاطر ونان یمس واریہ ٹائم جیلس اندر اس سزا گومت رٹان دوپنس یم کوڑ زیل وسن گوڈنک اکم تو دویم ام پتہ پت پائی آسان یعنی کہ جسم چھ تیوت بحث گسا ام پتہ لگی نی پت پائی چی چی بس ثابت قدمی امن گوڈنکن دون کوڑن کر یل تو تمن اندر نیر تریم چوریم پت یتیا کوڑ تم لاگن چا لگی نی پائی داغ کپر چھ یعنی کہ تو روز ثابت قدم دون کوڑن خاطر باقی نش پشرا چھ ربس امام بخاری رحمت اللہ علیہ منع کورن گھر گچت پرسنلی شرین دون حکمران کن پرنام خاطر دبنک نسا یم تی یین درسگاہ اندر باقی طالبان ہند پی بین یم تی درسگاہ اندر پر
بادشاہ گو یہ مشکل ام پتہ آئی مختلف کانسپریسی پکنا یتس کالس نش جلائے وطن آو کرنا پنو گرو اندر آئے کڑنا ایم بائی دینن پہ کم کم سختی آمت جیلن اندر امام ابن تیمیہ رحمۃ اللہ علیہ جیلس اندر امام ابو حنیفہ رحمۃ اللہ علیہ جیلس اندر امام احمد بن حنبل رحمۃ اللہ جیلس اندر امام شافعی رحمۃ اللہ علیہ جلائے وطن اس آز دبان باسے حملی باسے حنفی باسے مالکی گوڑ پریو پنن ائمہ نس تاریخ تم کم مظالم اندر شدرام فرماوان استقامت چ اسبابن اندر سگو قطبن ہن مطالعہ یقین بو اتان کی اسس وانا سیرت چی کتاب یم آسن قرآن مجید چ یا سیرت چی کتاب چ چاہے صحابان انبیاء اولیاء اللہ تمن ہن کثرت سان مطالعہ کر تم سے اللہ تعالیٰ یہ اکس انسان دلس اندر باور کرنا وانزی یلی پنن اسلافن تاریخ تہن زندگی ہند دشواری حالات تمن گزرام آسان تم چ پارا تم سے اکس انسان پتہ ہیس ملان امام بخاری رحمت اللہ علیہ سن سیرت سے اگر پریو یہ دین ہیچن تو باقین تائیں محفوظ کرت واتنانس اندر کم کم بڑ بڑ سفر کرت تے ام پت پہ وائتی جنگلس اندر یلی زادی راہ مکلیاو گاس پہ اکھو آج چھ دنیا اندر مختلف جائن مظالم چلان چاہے فلسطین ایسن باقی باقی جائے ایسن کھین خوردن چھن کنی گاس چھ کھوان ویڈیو چھ وائرہ کیا سو حال وچن اختین قطر ثابت قدمی اس دعا کرن چھنا اس پر فارغ کیا پنیس یت آرام طلب زندگی ہند اس بارس اندر پیجنا اس اللہ تعالیٰ سن شکر گزار بن فیتدبر یا اولی الالباب ویسے اصل تھا ون بول چلکئی سمندان نفسا یہ تھی کنہ مسلمان مظلوم ربہ تم ظلم نش کر آزاد اتنے پہ فرماون نیکی ان پہ مجاہد کر جد و جہد روز نیکی ان پہ کرا یہ تس کالس نہ آخ انسان نیکن ہندس بارس اندر مجتہد بن جد و جہد کرن وول بن سو کت کن کہ آخ گو اکس انسان سو انفارچونیٹلی تمس بروکن کھ چیز واتا یہ دم ول ول ووت تیل کر بیا گو انسان یور کھر وت تلاش کرنے درامت کن جائے ملیم نہ کھر بہ کر مجاہد تن جدو جہد یت اندر انسان کر کھر چن کامن اندر نیکی ہزن کامن اندر دین چ سوری خیر خواہ سوری نیکی اگر آپ انسان دین اپنائی نیکی ہندس امبارس اندر کری نیکی حاصل مگر اگر یہ انسان مجاہدہ کری تیل یس کی ایسا امس اور نصیبن آسی آم یہ لائگی صرف تیتو یوز کرن وار یا خور نش روزی محروم حدیث مبارک اندر آم صحیح مسلم اندر اس میں ابتدا اندر تی بیان کرے بیان کرا رسول رحمت صلی اللہ علیہ وسلم سیدہ عائشہ رضی اللہ تعالی عنہ چراویہ لما احب الاعمال الى اللہ ما دوی ما علیہ و ان قلبہ اللہ تعالیٰ اس نزدیک تم سارے خود پسندیدہ عمل چا تم چا تمہیں یمن پر انسان دوامیت اختیار کر استقامت کر اختیار و ان قلبہ اگر چا تم کم یاس تعداد اعتبار یا وزن اعتبار ویلیو اعتبار انسان اگر رات چھ وہ ون دپو یہ چھ ٹھ رقص پہ تحجد دہائی کی اگر یہ زی رقص تہ پہ مگر کنٹینیوٹی سان پہ اللہ تعالیٰ تھی زیادہ پسند بنس بدی کیا پہ کن دہ وہ کن دہ پہ ٹھ کن دہ پہ شی کن دہ پہ یوتہ خوش گھس تیوتہ سو اک عمل چس اللہ تعالیٰ زیادہ پسند اگر چھ سو تعداد اندر کمی یا ویلیو اندر کمی مگر کنٹینیوٹی سان پوسن ہندس بارس اندر ویلیو اعتبار سے دہ رپن کم ویلیو تھا ہتس تو ساسس نزد مگر اگر آخ انسان پور ورس من اخ ہتن کڑا یور بیاکھ ہر دہ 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 رپی کڑا ام سن یہ دہ دہ رپی ہم ہتن کھت زیادہ ویلیو تھا اللہ تعالیٰ سن دربار اور یہ اللہ تعالیٰ زیادہ پسند فرماوان اوچم علماء کرام اندر مجالس اندر شرکت کر یم نش امت واریہ محروم چھ تاز کہ سوشل میڈیا پن عالم قرار دن اس سوشل میڈیا پہ باسے یہ عالم سے زیادہ اصل تو مزاحیہ انداز اندر بولا اپا یہ حقس پہ اگر سہ عالم باسان زیادہ پہ انٹرنیشنل نبرنگ لاجن ون تو پہ گا متاثر
ام پتہ دپان گر کی مولی کھے گر کی مرغی دال برابر یم پنہ وادی ہند علما اچھے پہ دپان ہے یمو آز تین سوری چوری تھومت وچھ سا انٹرنیٹس پہ سوری فضر کھولا فلن شاپ القی صبح دانا نفس دپان علما زن مجالسن اندر بہت مجلس تت مجلس ون لفظ ہوں یہ جلی سا اندر درام اجلس تمی اندر درام یعنی کہ بہن سوشل میڈیا اس انٹرنیٹ پہ گین حاصل کر مجلس ہوں یہ اندر جلس آسان کی مجلس گئی سوئے یت اندر دیدن پن عالم بروہ کر وچان ام پہ تم سند صحبت اندر آسان بہت اچھ ونان زن مجالسن اندر زانو یہ تعالیٰ مزکر سوشل میڈیا اخ پلیٹ فارم یم سے مختلف ریاستن ہند بڑن بڑن علمان تسمات ہاں کر مگر تمی مطلب ہرگز پنن علمان پنن وادی پنن علاقائی علمان صحبت کیا کرون اختیار فرماون سیدنا انس بن مالک رضی اللہ تعالی عنہ چھ راوی دوان بیان چھ کران رسول رحمت صلی اللہ علیہ وسلم فرماو ان من الناس مفاتیح للخیر لوکو اگر کی لوگ یم خیر چھ کزن ہند پٹ چھ و مغالیق للشر اور تم چھ شرن ہند خاطر کلفن ہند مانند آسان یعنی کہ لوگ چھ تم یل انسان تمن سچ بیہوان انسان چھ خیرس نزدیک گسا اور شر نش دور گسا و ان من الناس مفاتیح للشر و مغالیق للخیر اور لوکو اندر چھ لوگ تم یم شر چھ کز چھ اور خیر کلف چھ یعنی کہ تمن سچ یل انسان وتھان بیہوان چھ انسان چھ برائی نزدیک گسان خیر نش چھ محروم گسان اور فرماوان مفاتیح للخیر چھ علماء سم درجہ اولا یل انسان یمن علماء زن مجالسن اندر چھ بیہوا یہ خیرس قریب گسان شر نش دور گسان امی علماء صحبت اختیار کر انسانس ایمانس اندر اسلامس اندر اعمالن اندر تثبیت استقامت حاصل گسان اللہ تعالیٰ کرن سارن استقامت نصیب اتھے پاٹھ فرماوان سو گئی پن صحبت رتن لکن سے اختیار کر پن وتن من اوڑ نہ بچھو نہ یتھ فرینڈ سرکل اکس انسان سن مستقم بن استقامت پہ ڈاڑ کرن وول تمن اسبابن اندر تم سند خطر لازم ملزوم سم سے وتھان بہوان آ تم گھن رت آ رسول رحمت صلی اللہ علیہ وسلم فرمو اخ انسان پنس دوست سندس دینس پہ آسان بس تہ اندر پہ ہر کس یہ وچن جس تم امن یو خال تم کس پن دوست بنوم اگر مے پن زر دوست مے پنہ جائیں یہ کرن اینلائز یہ مین دوست تم اللہ تعالیٰ کھوتن ول تن نہ تم اللہ تعالیٰ سن عبادت بجا آور ان ول تن نہ اگر نی تم تیل پہ پن پان تمو نش بچاؤ ون اگر تم رت تیل اکس انسان سن خطر سو خیر تم سی آسن تم یل تم ست وسن بہن آ تم سن تم تسن خیر کران امس تار تہن صحبت یہ بن خیر کرن والو اندر اتھے پہ دپان دہم مشکل اوقات اندر مخلص افراد ہن نصیحت رٹ قرآن مجید اندر یا احادیث اندر یل اخ انسان پور مطالعہ کر تم دلائل تو یا تم واقعات تھی برو کن یمو تل یہ تران سمجھ زی انسان یل مختلف مشکلات تو مصائب اندر ہین آمد ام پہ اچانک اللہ تعالیٰ تمس کھانا تیت نفرا سوزان اس تمس مشور دان دپان چھ سبز یا ما گس ات برائی قریب کی اس یہ نفر ام سندس ات رتس مشورس پہ عمل پیرا سپد یہ نصیحت رٹ قبول کر یہ استقامت اک بڑ بار سبب اک بڑا زی اخ انسان امس ونکس دو چاری رزق کی رہی مختلف نکاح کی رہی بازی کان پریشان آسا اولادن ہند رہی کان پریشان آسا ام پتہ امس قریب یہ آسان یہ ہیکہ برائی ہند درواز تہ کھول مگر یور اچانک امس نفر اک برو کن واتا سہ دپا ہے یہ کور یوت صبر ون کر یہ اور صبر اللہ تعالیٰ نہ کری نی مایوس کت اخ نفر سانی زندگی اندر کھانا کاروبار اندر زبردست لاس آسان چلان ام پہ امس کھانا شخص دپان دپان مگر حرام طریقہ اختیار یہ کور یو یہ اور تر اللہ تعالیٰ زارفا کھا خاتون امس اللہ تعالیٰ اولاد دیت گرس اندر دہ قسم دہ مینٹلٹی تھان ول بات کھانچ ون دپان ون گھو فلن پیرس مے بوز دپان یمس نش گو بادم اخ دس پریس بچہ بنیا
یوتھ گرس اندر پہ کھانا فرد تیت آسان دپان یہ نئی چی صحیح وہاب چی اللہ تعالیٰ بچہ رس دن وول چی اللہ تعالیٰ تمسی کر زار پار تمس ورائی چی نہ اولاد دن وول مگر پن آخرت خراب دپان یل یت کھا شخص تہذی زندگی اندر مشور دن وول آمس مشور دن وول سند مشورس پہ لبے کرن یہ اکس انسانس مستقم ثابت قدم بنا اتھے پہ فرما اکس انسان سن ات بارس اندر ثابت قدمی ہند خطر اللہ تعالیٰ یل سو دعا روز کر تم تمام ذرایا یل سو اختیار کرو سی اخ انسان ثابت قدم روز ات سارسی اندر یہ ساروی کھت آخری نقطہ علماء بیان کورمت سہ گو انسان اصل اللہ تعالیٰ سن وت اندر صدقہ کران تاکہ اللہ تعالیٰ بنائے تمہیں ثابت قدم پنس دینس ایمانس پہ امی نیت اگر اخ انسان صدقہ کر مے چھ ام برو تہ واریہ لٹ صدقہ کس بارس اندر بیان کورمت یہ صدقس کم کم فوائد تمو فوائدو اندر چھ دپان یمس انسانس استقامت آسہ طلب اس دپان آسہ زی اللہ تعالیٰ گس مے ثابت قدم تھو سو ایسن تیل یم نیت صدقہ کران زی اللہ تعالیٰ تھوین تمس دین مبینس پر مستقیم ثابت قدم یوتن تام کہ ثابت قدمی ہند دعان اندر اخ سہ الحمد للہ سارے پتہ یہ پہ ضمن یاد یل کھا شخص وفات سپدان رسول رحمت صلی اللہ علیہ وسلم پن صحابن کر بیان امس مدفون شخص سند خطر ثابت قدمی ہن دعا کران تاز ونکس یہ سوال کر یہ ثابت قدمی چھ صرف یہ دنیا اندر کی قبر اندر تھی ثابت قدمی ہن دعا کرنا اللہ تعالیٰ گھر روز منگا ربا مے تھا دنیا اندر تنس دینس پہ ثابت قدم اور قبر اندر مے سوال گھن تر اندر تم ثابت قدم زب کر تم صحیح جواب ادا تاز کہ زندگی ہند تم ز مرحل اگر اکس انسانس یہ خوشنودی سان درائے خوش اسلوبی سان درائے ام سن آخرت گو آباد اگر ہمو دیو اندر کن اکس جائے پھسیو ام سندس آخرتس پہ تھائی تمیک اثر امی اس گوڈنیک ہتھیار مومن سن سہ گو ا دعا حول عبادت زی دعا روزن انسان کران اللہ تعالیٰ زی اے رب اے دلن ہند پھیرن والے سون دل تھا چنس دینس پہ ثابت قدم اللہ تعالیٰ تھو سون دل پنس دین مبینس پہ ثابت قدم ون یوتن تام اکس انسان سن استقامت تعلق عید کے تئیں ثابت قدمی خطر یہ کافی زی اس ماہ رمضانس اندر عملو چاہے فرضیت اعتبار چاہے نفل اعتبار یم سارے عمل گھو پور باقی کہن رتن اندر روز عمل یت کن سون دل آز اللہ تعالیٰ سن عبادت کن مائل باقی رتن اندر تہ گھ اللہ تعالیٰ سندس دینس کن مائل روز یت گھس نا گھن سوئے بوز عید ہند ثندر کھوت سان عبادات ہند ثندر لوست اس نا تیل تمس خاتون ہند پہ اس واریہ محنت کرت یندر چھ کتا یتھی سوری یہ پھمب ڈیر پنس اندر تبدیل مکلان کر ام پہ پانے اتھنا ٹکر ٹکر کر اس ماہ رمضان اخ تربیتی اخ سہ رت اللہ تعالیٰ سند طرف خصوصاً مسلمان ہند خطر ذیل انسان ات پہ ات رتس اندر اللہ تعالیٰ سن بہترین بند بن کوشش کر اللہ تعالیٰ امس پہ توفیق دن زی یہ باقی کہن رتن اندر تہ سوئی عمل کر مگر شیطان اس پہ تیوت غالب گا زن اللہ تعالیٰ سے ثابت قدمی ہن دعا روزان کران کی یا تم ذرایا اختیار کران یمو سی ان وال باقی رتن اندر تہ روزو ثابت قدم گو یہ اخ پہلو دم پہلو چونکہ ونکس آخری ایام چلان ماہ رمضان رسول رحمت صلی اللہ علیہ وسلم کور بیان صحیح حدیث مبارکس اندر عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرما وند بان رسول رحمت صلی اللہ علیہ وسلم کور ہر اکس بڑس لکٹس مرد کیو خواتی یم عید نماز بروہ بروہ یت دنیا اندر شاہ ہوت تولد گو تمن پہ کورن صدقہ فطر فرض صدقہ فطر کس بارس اندر آس تہ واریہ کورمت تہ بوزان تہ چھو امچ اصل حقیقت افضل طریق چھ جنس چھ شکل اندر یت کن زی حدیث مبارکس اندر چھ آمت اگر اخ انسان جنس چھ شکل اندر ہیکہ دت تات اندر چھ آمت اس قومی خوراک چھ آسا علاقائی خوراک اس چھ یت تومل بت اگر اخ انسان توملی چھ شکل اندر صدقہ فطر ادا آس یژھان کرن یہ زیادہ افضل ون اگر اکس انسان سند خطر یہ ناممکن آ
زِ سُہ کیٛاہ ہیٚکہِ جِنس خوراک واتنٲیِتھ. یا سٲنۍ ییٚتہِ یۄس قوم اکثریت چھےٚ اَسہِ چھَنہٕ ییٚتہِ تیٖژ توٚملہٕ کامَن کینٛہہ یوٗت اَسہِ باقٕے اَشیاے خُردنِیَن ہٕنٛز گَرَس اَندَر پرٛابلِم چھِ آسان. باقٕے چھِ کانٛہہ اِنسان أمِس آسان 10 کَنال زٔمیٖن, أمِس آسہِ ؤریو بَتہٕ گَرِ نیران, مگر یِم باقٕے ضٔروٗریاتہِ زِندگی چھِ آسان, پَلو پوشاکُک چھُ آسان, تَتھ خٲطرٕ چھِ اِنسان واریاہ غریٖب مِسکیٖن فقیٖر آسان باضٲبطہٕ. تمہِ نظرِ تَل چھِ علما وَنان, دَپان اگر نَقٕد تہِ اِنسان دی یہِ گژھِ عیٖد نٮ۪مازِ برونٛہہ برونٛہہ یُن اَدا کَرُن. یِم لُکھ ماہِ رمضان شروٗع گژھنہٕ پٮ۪ٹھَے چھِ لاگان صدقہِ فِطر دیُن, تِم چھِنہٕ سُہ دُرُست کَران کینٛہہ. بٔلکہِ علما چھِ فرماوان یہِ چھِ اَصلی عیٖد الفِطرُک ییٚلہِ اعلان گژھِ زِ پگاہ ہسا چھےٚ عیٖد, اَمہِ پَتہٕ چھِ اَصٕل یہِ أکِس اِنسانَس آسان عیٖد صدقہِ فِطر کَرُن اَدا عیٖد نٮ۪مازِ برونٛہہ برونٛہہ. احتِیاطن چھُ علما وَنان, چوٗنٛکہِ آز چھِ أسۍ یہِ دِوان تِمن افرادن اَتہِ یِمن پاے چھِ آسان کَتٮ۪ن کَتٮ۪ن چھُ مُستحِق, تاکہِ تِمن اَدا کٔرِتھ تِمن حوالہٕ کٔرِتھ تِم واتناوَن اَصٕل مُستحِقیٖنن تام, تِمن لگہِ تھوڑا ٹایم. تَمہِ موٗجوٗب اگر اکھ زٕ دۄہ برونٛہہ اِنسان یہِ اَدا کَرِ اَتھ اَندر چھُنہٕ حرج کانٛہہ. صدقہِ فِطر کیاہ اَسہِ دَرِ روزٕ, روزٕ دَرنہٕ سۭتی چھُ کٲنٛسہِ گوٚو أچھن ہٕنٛدِ ذٔریعہٕ وٕچھُن غلط, کٲنٛسہِ ژوٚل زبانہِ أنٛدرٕ سُہ کلام نیٖرِتھ یُس نہٕ أمِس نیرُن گژھِ ہا کیٚنٛہہ. روزٕ پھٕچَس نہٕ کیٚنٛہہ, مگر تَمہِ کٮ۪ن ثوابن اَندر آیَس تخفیٖف. یِمن ثوابن ہٕنٛدِ محروٗمی نِش بچنہٕ خٲطرٕ یِم روزٕ صحیح تہٕ سالِم پاک اندازس اَندر اللہ تعالیٰ سٕنٛدِ دربارٕ قبوٗل کرناونہٕ خٲطرٕ یِمن روزن درمیان لغویات منحیات یِم سرزد چھِ آسان گٔمٕتۍ تِمن ہٕنٛدِ اِزالہٕ خٲطرٕ چھُ یِوان صدقہِ فِطر یِوان اَدا کرنہٕ. وۄنۍ ییٚلہِ اکھ اِنسان چھُ صدقہِ فِطر اَدا کران, اَتھ گژھِ نہٕ پَتہٕ ییٚمہِ نظرِ وٕچھُن زِ کٔمۍ ہی مولوی روٗن ساروی کھۄتہٕ کَم, تِمے 50 یا 70 یا 75 رۄپیہِ دِمہٕ, نہ یِم چھِ پَنٕنہِ روزٕ پاک کران. ییٚمِس اِنسانَس نہٕ اَنٛد ہیٚتھ کِہیٖنۍ آسہِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ سوالیا نِشان زِ یُس ساروی کھۄتہٕ مِنِمَم ریٹ آسہِ علماو اَتھ خٲطرٕ مُقرر کٔرمٕژ سُہ کَرِ تہِ اَدا, مگر یُس آسوٗدٕ حال آسہِ سُہ یوٗت زیادٕ یہِ صدقہِ فِطر دی سُہ چھُس غنیٖمت, تِکیٛازِکہِ یِم چھِ اَسہِ پَنٕنہِ روزٕ پاک آسان کَرنہِ. اَتھ اَندَر گژھِ نہٕ پَتہٕ ہر دَرمی لاگٕنۍ پَتہٕ چھِ آسان أڑۍ 5 رۄپیَن پھُٹووٹ ژھانڈان مےٚ چھے 75 رۄپیہِ دِنۍ, تِکیٛازِکہِ 75 ووٚن مولوی صٲبَن, نہ. دوٚیِم چیٖز یُس صدقہِ فِطر چھُ أمۍ کِس بارَس اَندَر گژھِ اَسہِ پاے آسٕنۍ. راتھ تہِ ووت سوشَل میٖڈیاہَس پٮ۪ٹھ یہِ سوال, مےٚ دِژے تَتٮ۪ن تہِ یہِ جواب, واریاہو کوٚر مُخالفت تہِ کَتھ یہِ تَتھ, مگر وجہ اوس تَتھ یِہوٚے لا علمی. سُہ گوٚو أسۍ ییٚلہِ کُنہِ تنظیٖمَس یا کُنہِ فورمہِ یا کُنہِ ٹرٛسٹَس یا کُنہِ بیت المالَس پَنُن صدقہِ فِطر چھُنہ دِوان, تِمن فورمَن ٹرٛسٹَن یا تنظیٖمَن چھِ لازِمَن صدقہِ فِطر اَمیُک حِساب ٲسِنۍ تِم الگ تھاوان. یِتھ کٔنۍ زکاتَس تہٕ صدقہِ فِطر یِم چھِ اِستعمال گژھان ٲٹھؤنی مَدَن اَندَر, ییٚتہِ زکات چھِ گژھان تَتہِ گژھِ صدقہِ فِطر تہِ اِستعمال, مگر اَتھ چھِ تحدیٖد وقتہٕ چھِ آسان. زکات اگر آز جمع گٔے یہِ ہٮ۪کو یِنہٕ وٲلِس وقتَس اَندَر کُنہِ تہِ وِزِ اِستعمال کٔرِتھ ضروٗرت اعتبار. صدقہِ فِطرَس چھِ شرط یہِ گژھِ عیٖد نٮ۪مازِ برونٛٹھٕے برونٛٹھٕے اَدا یُن کَرنہٕ اور مُستحِقیٖنَن تام واتناونہٕ. یِم فورمہٕ ٹرٛسٹ یِم صدقہِ فِطر چھِ رَٹان پَتہٕ چھِ یِم مِنٛگل ژھٕنان کٔرِتھ زکاتَس سۭتی, پَتہٕ چھِ اوٚڑ أتی ڈۄکان, اوٚڑ چھِ اَدا تہِ گژھان, تیٚلہِ روٗزِن تِم اللہ تعالیٰ ہَس جواب دِنہٕ خٲطرٕ تَیار. اَتھ صدقہِ فِطر کِس بارَس اَندَر تھٲیِو یاد, عیٖد نٮ۪مازِ برونٛہہ برونٛہہ ییٚتہِ اِنسانَس نِیت آسہِ عیٖد نٮ۪ماز اَدا کَرنُک, تَتہِ ییٚتہِ عیٖد نٮ۪ماز آسٮ۪س تَمہِ برونٛہہ برونٛہہ چھُ تٔمِس یہِ اَدا کَرُن. صحیح حدیث مُبارکَس اَندَر کوٚر بیان رسول رحمت صلی اللہ علیہ وسلم, فرموُکھ عیٖد نٮ۪مازِ برونٛہہ برونٛہہ ییٚمہِ صدقہِ فِطر دیُت تٔمِس وۄتھ فرض نَکھ, ییٚمہِ عیٖد نٮ۪مازِ پَتہٕ یہِ اَدا کوٚر تٔمۍ کوٚر یہِ عام صدقہٕ, صدقہِ فِطر ووٚتھ نہٕ تٔمِس اَدا کیٚنٛہہ. أمِس چھِ تَمامَن پٮ۪ٹھ یہِ لازِم. خاتوٗن ہیٚکہِ صرف پَنُن صدقہِ فِطر دِتھ, سُہ ہیٚکہِ نہٕ خانٛدار سٕنٛدِ طرفہٕ دِتھ کیٚنٛہہ, مگر آ خانٛدار ہیٚکہِ پَنٕنہِ اہل و عیال تہٕ اولادَن ہٕنٛدِ طرفہٕ دِتھ. اگر اولاد پانہٕ زینَن واجِنۍ آسہِ بہتر چھِ تِم کَرَن پَنُن صدقہِ فِطر پانَے اَدا. علماہَن چھِ یَتھ کَتھِ پٮ۪ٹھ اِختِلاف روٗدمُت, یُس 4 رٮ۪تو علاوٕ بَچہِ ماجہِ ہِنٛدِ شِکمَس اَندَر آسہِ ییٚمِس اللہ تعالیٰ ہَن روح چھُ آسان ترٛوومُت تٔمۍ سٕنٛدِ طرفہٕ تہِ چھا دیُن تہِ کِنہٕ نہ, اَتھ پٮ۪ٹھ چھُ واریاہ بوٚڑ اِختِلاف. اگر کانٛہہ اِنسان یژھِ دیُن سُہ دِیہِ, مگر اَصٕل چھُ یِہوٚے ییٚمۍ بَچَن یَتھ دُنیاہَس اَندَر اَکھ شاہ ہیوٚت عیٖد نٮ۪مازِ برونٛہہ تٔمۍ سٕنٛدِ طرفہٕ چھُ یہِ اَدا کَرُن. پَتہٕ گوٚو ماجہِ ہِنٛدِس شِکمَس اَندَر یُس 4 رٮ۪تو علاوٕ بَچہٕ آسہِ ییٚمِس اللہ تعالیٰ روح آسہِ ترٛوومُت, اگر کانٛہہ یَژھِ تٔمِس بَچہِ سٕنٛدِ طرفہٕ تہِ دیُن کانٛہہ حرج چھُنہٕ تَتھ اَندَر. علما اَڑیو کینٛژھو علماو چھِ تَتھ تہِ اِجازت دیُتمُت واللہ عالم. اور اَمہِ پَتہٕ کَرو أسۍ یِہوٚے دُعا, اللہ تعالیٰ کٔرِنۍ اَسہِ سانٮ۪ن لۄکٹٮ۪ن بَڑٮ۪ن گۄناہَن مغفرت, ظٲہِر تہٕ پوشیٖد گۄناہَن کٔرِنۍ مغفرت, الغٲب تہٕ عمدَن گٔمتٮ۪ن گۄناہَن کٔرِنۍ مغفرت. وآخر دعوانا ان الحمدللہ رب العالمین.